بسم اللہ الرحمن الرحیم شیمیندو ٹاٹھو بچو تہند ازکس سبقس من خوش آمدید پنہ کاشر کتاب من سبق پران یمیک عنوان آفژن ہند مقابل آز مترو تھی پنہ کتاب ہند صفحہ نمبر 117 تو اس کرو امہ سبقک دویم اقتباس شروع ات من وچھو اس کیا نئی کتھ بالخصوص من زبان زیادہ عام لفظ وتر بنیل یہ وتر بنیل کیا گو تو اس کرو ازیک سبق شروع قدرتی آفژو مز بنیل تہ اخ بنیل روزان بنیلو سہ زمینس الہ الہ گژھان مکان ؤسۍ پیوان لوٗکھ تہٕ چاروٲے چھِ مران ٹاٹھو بچو بنیل اخ قدرتی آفت اخ یم روزان گاہ بے گاہ تو امہ سۭتۍ زمین ہلان امہ سۭتۍ مالی تو جانی نقصان سپدان کشیر مز تہ بنیل آمت تو آز تہ کم طاقت ول بنیل واتناوان کم نقصان سٹھا کم طاقت واجنو بنیلیٹو سۭتۍ کینٛہہ نقصان واتان اما پوٚز بار طاقت ول بنیل تباہی کران چنانچہ اگر بنیلچ تہ کم آسہِ تیٚلہِ چھُ نۄقصانُک کم خطرٕ آسان اگر امہِ بنیلیٹُک تہ زیادٕ ٲس تیٚلہِ چھُ زیادٕ مٲلی تہٕ جٲنی نۄقصان ہٮ۪کان سپدِتھ 1865 عیسوی کِس سونتہٕ کالس منٛز اوس شمٲلی کٔشیٖرِ منٛز خطرناک بنیل آمُت لُکھ چھِ اتھ وُنہِ تہِ وُتر بنیل ؤنِتھ یاد کران وُتر گوٚو شمٲلی علاقہٕ چنانچہ 1865 عیسوی کِس سونتہٕ کالس منٛز آو ورمُلۍ سایڈس زبردست بنیل تہٕ اتھ چھِ وُنہِ تہِ یِوان وننہٕ وُتر بنیل وُتر کیا گو وُتر گو شمٲلی کشمیر یہ سانہِ کٔشیٖرِ ہُنٛد شمٲلی علاقہٕ شمٲلی خطہٕ شمٲلی حصہٕ أتھۍ ناوس پٮ۪ٹھ پیوٚو ناو اتھ وُتر بنیل مورخ حسن شاہ خُیہٲمۍ چھُ لیوٗکھمُت امہِ بنیلہِ سۭتۍ گٔیے 38,000 زُو زٲژ فنا یمن منٛز 1500 انسان تہِ ٲسۍ چنانچہ تواریخ حسنس منٛز چھِ لیٖکھِتھ سٲنۍ تواریخ دان کٲشِر تواریخ دان حسن شاہ خُیہٲمۍ صٲب تمو چھُ اتھ تواریخ حسنس منٛز لیوٗکھمُت کہِ امہِ بنیلہِ سۭتۍ سا گٔے اتہِ قریباً 36,500 چاروٲے بیترِ ہلاک تہٕ 1500 گٔے انسان ہلاک کُل گٔے اتہِ 38,000 زُو زٲژ ختم یِتھے پٲٹھۍ آو 8 اکتوبر 2005 عیسویس منٛز أتھۍ علاقس منٛز زبردست بنیل امہِ بنیُک مرکز اوس مظفر آباد تو پتہٕ آو بیاکھ بنیل 8 اکتوبر 2005 منٛز تہٕ امہِ ساتہٕ اوس امیُک مرکز مظفر آباد امہِ سۭتۍ گٔے اوڈی کرنا ورمُل تہٕ باقٕے جاین ساسہٕ بٔدۍ مکانہٕ فنا ہتہٕ بٔدۍ لوٗکھ موٗدۍ چنانچہ امہِ بنیلہِ سۭتۍ گوٚو بیٚیہِ أتھۍ شمالی کشمیرس زبردست نۄقصان یتھ منٛز بالخصوٗص اوڈی کرنا ورمُل تہٕ بیٚیہِ تہِ کینٛہہ باقٕے جایہِ آیہِ تہٕ اتہِ گوٚو زبردست نۄقصان پاکستانس منٛز گٔے الہٕ پلہٕ 2 لچھ لوٗکھ مارٕ چنانچہ امیُک مرکز اوس مظفر آباد اتہِ گوٚو ساروی کھۄتہٕ زیادٕ اثر گوٚو پاکستانس تہٕ اتہِ گٔے امہِ ساتہٕ 8 اکتوبر 2005 کِس بنیلس منٛز تقریباً 2 لچھ لوٗکھ ہلاک ٹاٹھو بچو آز گوٚو یُتُے ٲسِو اجازت پگہہ کرو انشاءاللہ بیٚیہِ ملاقات خدا حافظ